گنٛٹہٕ 2 گنٛٹہٕ چھَس بہٕ پُلیٖسَس کران اپیٖل، پُلیٖسَس چھَس بہٕ کران، مودی صٲبَس چھَس بہٕ اپیٖل کران، مےٚ بچٲیِن، میون جان بچٲیِن۔ السلام علیکم ناظرین، آپ جڑ چکے ہیں جے کے نیوز الرٹ اپڈیٹس کے ساتھ، میں ہوں آپ کا میزبان عرفان۔ ناظرین و کرام، اس ویڈیو میں ہم بات کرنے والے ہیں ایک شاکنگ اپڈیٹ کے بارے میں۔ جی ہاں ناظرین، جس لڑکی کی آپ سکرین پہ تصویر دیکھ رہے ہو، اس لڑکی کا یہ کہنا ہے کہ میرا ہسبینڈ اور میرا بیٹا مجھے روز روز مارتے ہیں، پیٹتے ہیں۔ اب اس لڑکی کا یہی کہنا ہے کہ مجھے ان سے بچاؤ۔ یہ پولیس سے بھی رو رو کے گزارش کر رہی ہے کہ مجھے ان سے بچاؤ، کیونکہ مجھے ان دونوں سے خطرہ ہے۔ چلیں ناظرین، فی الحال ہم یہی جاننے کی کوشش کریں گے کہ اس لڑکی کا کیا کچھ کہنا ہے اس کے حوالے سے۔ تب تک ہم کچھ نہیں کہہ سکتے جب تک دوسری سائیڈ کی سٹوری بھی سامنے نہیں آئے گی۔ چلیں فی الحال ہم یہی جاننے کی کوشش کریں گے کہ اس لڑکی کا کیا کچھ کہنا ہے اس کے حوالے سے۔ میون ویڈیو بناونُک مطلب چھُ یہِ، بہٕ نسا بناوہا نہٕ یہِ ویڈیو، مگر بہٕ ہسا گٔیَس مجبوٗر۔ بہٕ ہسا کٔرٕس مجبوٗر خانٛدارن ویڈیو بناونہٕ خٲطرٕ۔ میٲنِس جانس ہسا چھُ خطرٕ۔ بہٕ چھَس تمام ہایر اتھارٹین گُزٲرِش کران، میون جان بچٲیِو۔ بہٕ صُبحس تام آسا نہ آسا، سۄ چھِ خۄدایَس یٲژ پتہ، باقٕے چھَنہٕ پتہ کٲنٛسہِ۔ میون خانٛدار ہسا چھُ نثار احمد مٔلِک، أسۍ چھِ روزان رکھشالنہ۔ یہِ أمِس ہسا چھُ مول غنی مٔلِک۔ یِمو ہسا کٔرٕس بہٕ 2009 پٮ۪ٹھ ہسا ووت مےٚ مُصیٖبتٕے یوت وٕچھان۔ بہٕ ہسا ہر کُنہِ جٲے گٔیَس بہٕ پَنُن کیس ہٮ۪تھ، مگر کٲنٛسہِ نہ، توتہِ نہ سا سُدھریو نہٕ یہِ کِہیٖنۍ نہٕ۔ یہِ نہ سا سُدھریو نہٕ۔ کورٹَس وٲژٕس بہٕ، وُمینٕز تھانَس وٲژٕس بہٕ، نوگام تھانَس وٲژٕس بہٕ، گام برادٔری ہِنٛدِ فٲصلہٕ گٔے، یہِ نہ سا سُدھریو نہٕ آز تام تہِ نہٕ۔ وۄنۍ ہسا وٲژٕس بہٕ، نوبت وٲژ وٕنکٮ۪س یَتھ پٮ۪ٹھ۔ یہِ ہسا چھُ مےٚ دَپان، چون بوے تہِ ماران تہٕ ژٕ تہِ مارَتھ، بیٚیہِ مارنَے نیٚچوٗ تہِ۔ بہٕ ہسا گٔیَس مجبوٗر یہِ ویڈیو بناونہٕ خٲطرٕ۔ بہٕ ہسا چھَس پُلیٖسَس گُزٲرِش کران، گُزٲرِش کران، گُلۍ زٕ گٔنٛڈِتھ چھَس بہٕ پُلیٖسَس کران گُزٲرِش، میٲنِس بٲیِس بچٲیِن، بیٚیہِ بچٲیِن مےٚ۔ گُزٲرِش چھَس بہٕ پُلیٖسَس کران، ہایر اتھارٹین چھَس بہٕ گُزٲرِش کران، مےٚ بچٲیِن، میون جان بچٲیِن، میون بوے بچٲیِن، کہِ بہٕ ہسا گٔیَس مجبوٗر، ییٚلہِ نہٕ مےٚ کانٛہہ سہارَے اوس نہٕ موٚزوٗرۍ کرنہٕ خٲطرٕ۔ موٚزوٗرۍ کرنہٕ خٲطرٕ گٔیَس بہٕ مجبوٗر، یوٗتاہ یہِ چھِ مےٚ وٕنکٮ۪س تَتھ پٮ۪ٹھ تہِ ٹارچر کران، یہِ ترٛاو سا، یہِ ترٛاو سا گرِ بیٚہہ۔ یِمو ہسا ٲسٕس بہٕ زنٛگن تل رٔٹمٕژ، مجبوٗر ٲسٕس بہٕ گٔمٕژ، مےٚ اوس نہٕ کانٛہہ سہارَے، بوے اوس مےٚ پکناوان، مگر بوے ہیٚکہِ ہا نہٕ مےٚ ہمیشہِ پکنٲوِتھ، بہٕ گٔیَس مجبوٗر گرِ نیرنہٕ خٲطرٕ، یِم ہسا کٔرٕس بہٕ مجبوٗر۔ وۄنۍ ہسا چھِ مےٚ یِم اَتھ پٮ۪ٹھ تہِ ٹارچر کران، ژٕ کیٛازِ گٔیَکھ موٚزوٗرۍ کرنہِ؟ ژٕ کیٛازِ گٔیَکھ موٚزوٗرۍ کرنہِ؟ ژٕ کر سٲنۍ موٚزوٗرۍ، ژٕ بیٚہہ اَسہِ کھۄرٕ چھلنہِ، ژٕ چھَکھ سٲنۍ نوکر، اَسہِ چھَکھ ژٕ نوکر أنۍمٕژ یور۔ یِمو ہسا چھُ کوٚر مےٚ صحیح آز تام ٹارچر۔ بہٕ چھَس نہٕ، گُزٲرِش چھَس بہٕ کران سارنٕے، تمامن چھَس بہٕ گُزٲرِش، گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران، مےٚ بچٲیِن۔ میون فٲصلہٕ کٔرِنۍ، میانہِ جانُک فٲصلہٕ کٔرِنۍ، میٲنِس بٲے سُنٛد فٲصلہٕ کٔرِنۍ۔ مےٚ ہسا چھُ اَکوے بوے۔ بہٕ چھَس نہٕ یژھان میانہِ دٔسۍ گوٚژھ میٲنِس بٲیِس کانٛہہ نۄقصان واتُن۔ گُلۍ زٕ گٔنٛڈِتھ چھَس بہٕ پُلیٖسَس کران اپیٖل، پُلیٖسَس چھَس بہٕ کران، مودی صٲبَس چھَس بہٕ اپیٖل کران، مےٚ بچٲیِن، میون جان بچٲیِن۔ بس چھِ میٲنۍ گُزٲرِش یِہوٚے، بہٕ ہسا چھَس روزان رکھشلنہ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے۔ چلیے ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔